گۄناہ چھِ اَسہِ پَیی، خطا چھِ اَسہِ پَیی، غلطی چھِ اَسہِ پَیی، یہِ چھِ خرٲبی، تبٲہی تہٕ بربٲدی۔ لیکن اَمہِ کھۄتہٕ زیادٕ سخت تہٕ خطرناک چیٖز گوٚو سُہ، اَمہِ کھۄتہٕ زیادٕ سخت غلطی گٔے سۄ، ییٚلہِ اِنسانَس گۄناہ گژھِ اور پَتہٕ لاگہِ جسٹِفاے پَنُن گۄناہ کَرُن۔ یہِ چھُ واریاہ زیادٕ ڈِسٹرٛکٹِو سٹیپ تُلُن۔ غلطی گژھِ، پَتہٕ لاگہِ جواز دیُن۔ ہے، بہٕ اوسُس تَمہِ ساتہٕ پھلٲنۍ پریشٲنی اندر، مےٚ ٲس ہۄکھ مجبوٗری، مےٚ ٲس یَکھ مجبوٗری۔ یہِ چھُ لاگان لاجِک دِنۍ۔ ہے، اگر ژٕ تہِ آسہِ ہاکھ تَتھ پریشٲنی اندر، تَتھ کنڈِشنس اندر، ژٕ تہِ کَرِ ہاکھ گۄناہ، ژےٚ تہِ گژھِ خطا۔ اور یہِ چھُ لاگان ایکسپلینیشن دِنۍ، یہِ چھُ لاگان جسٹِفاے کَرُن یہِ گۄناہ۔ اور یاد تھٲیزیو، ییٚلہِ اِنسان اَتھ حدس تام چھُ واتان، یہِ چھُ گِران سیوٚد یہِ اِنسان۔ اور یہِ چھُ یِتھَے پٲٹھۍ برابر شیطان سُنٛد پروسیجر اختیار کران، شیطان سُنٛد طرزِ عمل اختیار۔ دۄہ رات صُبح شامس سون غم کوٗت اوس نبیس۔ دۄہ رات صُبح شامس سون غم کوٗت اوس نبیس۔ کُنہِ پٲٹھۍ یہِ جان و دِل گوٚژھ سپدُن نثار نبیس۔ صدیق عمر تہٕ عثمان، حیدر عظیٖم اِنسان۔ صدیق عمر تہٕ عثمان، حیدر عظیٖم اِنسان۔ گتھ یِم کران ژۄشوَے پروان وار نبیس۔ گتھ یِم کران ژۄشوَے پروان وار نبیس۔ کُنہِ پٲٹھۍ یہِ جان دِل گوٚژھ سپدُن نثار نبیس۔ وٕچھ اکھ مثال اُحدٕچ، حُبِ رسول کیٛاہ گوٚو۔ وٕچھ اکھ مثال اُحدٕچ، حُبِ رسول کیٛاہ گوٚو۔ کِتھ کٔنۍ صحابیو گوٚنٛڈ أنٛدۍ أنٛدۍ حصار نبیس۔ کِتھ کٔنۍ صحابیو گوٚنٛڈ أنٛدۍ أنٛدۍ حصار نبیس۔ کُنہِ پٲٹھۍ یہِ جان و دِل گوٚژھ سپدُن نثار نبیس۔ دۄہ رات صُبح شامس سون غم کوٗت اوس نبیس۔ صلی اللہ علیہ وسلم۔ سٲری تعریٖف، حمد و ثنا، بُزرگی، برتری، یکتٲیی، بادشٲہی، کبریٲیی، بڑٲیی، أکِس وحدہ لا شریٖک حضرت اللہ جل و علا ہس حق تہٕ سزاوار، یُس خالق کائنات، مالک ارض و سماوات چھُ، یُس منتظم اعلیٰ، مدبر اعلیٰ چھُ، یُس سون حاجت روا، سون مشکل کشا چھُ، یُس تمام عبادتن ہُنٛد کُن یکتا اہل چھُ، یُس ییٚمہِ کائناتُک سورُے نظام چلاون وول چھُ۔ یہِ کوٗتاہ بابرکت رۄب چھُ، یہِ کوٗتاہ عظمت وول رۄب چھُ۔ قرآنِ حکیٖم گوٚو بیان کران، قل هو الله احد، یعنی قرآنِ حکیٖمن کوٚر اللہ رب العزت سُنٛد یکتا آسُن، شوٗبوُن آسُن، کُن آسُن بیان۔ الله الصمد کوٚرُن بیان زِ کوٗتاہ بے نیاز چھُ ذاتِ ذوالجلال حضرت اللہ جل وعلا۔ لم یلد ولم یولد کوٚرُن بیان زِ کوٗتاہ پاک تہٕ منزہ چھُ ذاتِ پاکِ حضرت اللہ جل وعلا۔ ولم یکن لہ کفوا احد کوٚرُن بیان زِ أمِس رۄبِ کائناتس ہیوٗ چھُنہٕ کانٛہہ۔ یِہوٚے رۄب واتنٲیِن مجلس ہٕنٛدِس ابتداہس اندرٕے سانہِ طرفہٕ لاتعداد درود و سلامن ہٕنٛز ڈٲلۍ، درود و عظمت، درود و برکات، کائنات کِس معلم کائنات، کائنات کِس رہبر کامل، کائنات کِس مرشد اعظم، کائنات کِس سید الاولین والآخرینن ہٕنٛدِس سردارس، برذات مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلمس، تِہنٛدِس ذُریتس پٮ۪ٹھ ٲسِن اللہ رب العزت سٕنٛز سلامتی، رحمت، تمام صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعینن پٮ۪ٹھ ٲسِن اللہ رب العزت سٕنٛز سلامتی، اللہ تعالیٰ سٕنٛز رحمت۔ اللہ تعالیٰ کٔرِن سارنٕے اَسہِ تہِ پننِس رحمتس اندر جاے، پننِس مغفرتس اندر جاے۔ آمین یا رب العالمین۔ انشاء اللہ الرحمن، اللہ تعالیٰ سٕنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ یتھ پاک تہٕ مقدس موقعس پٮ۪ٹھ کرو أسۍ آز لب کُشٲیی زِ شیطان سُنٛد اصل مقصد چھُ کیٛاہ، اور انشاء اللہ الرحمن بوزو أسۍ بڑٕ اطمینان سان اور أسۍ ہیٚچھو کینٛہہ انشاء اللہ الرحمن زِ اصل دُشمن کُس چھُ ییٚمہِ اُمتُک، انسٲنیتُک۔ یہِ انشاء اللہ الرحمن ہیٚچھو أسۍ بڑٕ اصل پٲٹھۍ۔ اَسہِ چھِ پتہ زِ اللہ رب العزت چھُ مُختٔلِف مقاماتن پٮ۪ٹھ قرآنِ حکیٖمس اندر گوٚمُت بیان کران آدم علیہ الصلوۃ والسلام سُنٛد تذکرِ خیر اور ابلیس سُنٛد تذکر۔ اللہ رب العزتن ییٚلہِ آدم علیہ الصلوۃ والسلام تخلیق کوٚر، اللہ تعالیٰ ہن دیُت حُکم زِ آدم علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ کٔرِو سجدٕ۔ رۄب چھُ کران بیان در سورۃ الاعرافس اندر، رۄب فرمان، قلنا للملائکۃ اسجدوا لآدم فسجدوا الا ابلیس لم یکن من الساجدین۔ رۄب فرمان زِ ساروی کوٚر سجدٕ، لیکن ابلیسس بغٲر۔ ابلیس بنیو نہٕ سجدٕ کرن والٮ۪ن اندر کینٛہہ۔ أمۍ کیازِ کوٚر نہٕ سجدٕ؟ أمۍ دوٚپ، انا خیر منہ، یعنی بہٕ ہسا چھُس بہتر أمِس آدم علیہ الصلوۃ والسلام سٕنٛدِ کھۄتہٕ۔ أمۍ ہوو ایروگینس، أمۍ ہوو تکبر، أمِس گوٚو گُمنڈ۔ اللہ رب العزتن کوٚرُس بیان، قال فاهبط منها فما يكون لك أن تتكبر فيها فاخرج إنك من الصاغرين۔ رۄبن فرمووُس زِ ژٕ نیر ییٚتہِ، ژٕ وَس ییٚمہِ جنت اندر بۄن، ژٕ گژھ دوٗر۔ یعنی اللہ تعالیٰ ہن کوٚر یہِ مردوٗد، دوٚپنس، یہِ چھُنہٕ چانہِ خٲطرٕ صحیح کینٛہہ، ژٕ کرکھ تکبر، اور اس لیے کوٚر ریجیکٹ رۄبِ کائناتن یہِ شیطان، تِکیازِ أمۍ کوٚر تکبر۔ دوٚپنس، بے شک گوٚکھ ژٕ ذلیل و خوارن اندر شُمار۔ شیطانن کیٛاہ ووٚن امہِ پتہٕ؟ رۄب کرن بیان، شیطانن ووٚن، قال انظرنی الی یوم یبعثون۔ شیطانن ووٚن امہِ پتہٕ زِ اے اللہ، مےٚ دِ ژٕ مہلت، مےٚ دِ ژٕ موقعہٕ، مےٚ دِ ژٕ وقت، کوٚت تام؟ یوٚت تام ژٕ بیٚیہِ انسٲنیت کرِہن زِندٕ۔ یعنی شیطانن مونٛگ وقت برابر آدم علیہ الصلوۃ والسلام سٕنٛدِ تخلیق پٮ۪ٹھے قیامتس تام، یوٚت تام رۄبِ کائنات بیٚیہِ کرِ انسٲنیتس زِندٕ، انسانن زِندٕ۔ أمۍ مونٛگ اوٚتام وقت۔ اگر تُہۍ یتھ آیتِ بیناتس اندر تھوڑا وٕچھِو، وارٕ غور کرو أسۍ تھوڑا اتھ آیتِ بیناتس کُن۔ اللہ تعالیٰ ہن کوٚر یہِ بیان، شیطانن کیٛاہ ووٚن، لیکن اگر تُہۍ وٕچھِو عربیَس اندر چھِ أسۍ ونان نظر، واریاہ زیادٕ ٹایم، واریاہس کالس، یتھ زن حدٕ کھۄتہٕ زیادٕ ٹایم آسہِ۔ لیکن شیطان سٕنٛدِس دٮ۪ماغس اندر چھُ زِ یہِ دُنیا، یعنی آدم علیہ الصلوۃ والسلام سٕنٛدِ پٮ۪ٹھٕ برابر قیامتس تام، یہِ چھُ قلیل وقت۔ کیازِ؟ أمۍ کوٚر استعمال انظرنی۔ أمۍ ووٚن نہٕ انظر، أمۍ ووٚن انظر، یعنی انظرنی ووٚن أمۍ۔ گوٚو أمِس چھُ معلوم، شیطانس چھِ پتہ زِ یہِ وقت چھُ کم، یہِ وقت چھُ قلیل۔ کیازِ؟ دائمی زندگی، اِٹرنل لایف چھِ قیامتٕچ زندگی، یعنی آخرتٕچ زندگی۔ نہ ختم گژھن واجیٚنۍ زندگی چھِ آخرتٕچ زندگی۔ گوٚو شیطانس چھُ یہِ خوٗب معلوم زِ یہِ زندگی چھِ قلیل، لیکن تیٚلہِ تہِ وٕچھِو تُہۍ، یہِ چھُ انسٲنیتس، یہِ چھُ مےٚ تہٕ تۄہہِ وسوسہٕ ترٛاوان، دپان، نہ، وٕنہِ چھَنہٕ بدلنٕچ ضروٗرت کینٛہہ، وٕنہِ چھُ ٹایم، وٕنہِ چھُ وقت۔ یہِ چھُ اَسہِ باور کران شیطان، وسوسہٕ ترٛاوان شیطان، لیکن پانہٕ چھُس خوٗب معلوم زِ یہِ دُنیاہس اندر وقت چھُ واریاہ زیادٕ کم اور ٲخرتس اندر چھُ واریاہ زیادٕ لاتعداد، سُہ ہٮ۪کو نہٕ أسۍ گٔنٛزرٲوِتھ کینٛہہ۔ گوٚو، یہِ چھُ اَسہِ وسوسہٕ ترٛاوان کہِ روٗزِو تام خوابِ غفلتٕکۍ شِکار، روٗزِو تام گۄنہَن اندرٕے مُبتلا، روٗزِو تام حرام کامٮ۪ن اندرٕے مُلوث، روٗزِو تام ریکارڈن سۭتی، روٗزِو تام گٮ۪ونس سۭتی، روٗزِو تام ویڈیو گیمن سۭتی، روٗزِو تام ڈرامہن سۭتی، روٗزِو تام یِمن فتنن تہٕ فسادن منٛزٕے برپا۔ وٕنہِ چھُ وقت، وٕنہِ چھَنہٕ بدلنٕچ ضروٗرت کینٛہہ۔ اور اگر أسۍ وٕچھو، واریاہ زیادٕ لوٗکھ چھِ یہِ تہِ وَنان، أسۍ تہِ چھِ وَنان زِ ہرگاہ شیطان آو دُدکارنہٕ یا جنت اندر نٮ۪بر کڑنہٕ، أمۍ کِتھ پٲٹھۍ ترٛوو تیٚلہِ وسوس آدم علیہ الصلوۃ والسلامس اور بیٚیہِ حوا علیہ السلامس؟ أمۍ کِتھ پٲٹھۍ کرنٲے یِم لغزش؟ أمۍ کِتھ پٲٹھۍ کرنٲے یِم گۄناہ؟ گۄڈٕنیُکُے چیٖز تھاوو أسۍ یاد زِ شیطانس چھِ اللہ رب العزتن یہِ صلٲحیت بخشمٕژ، یہِ ہیٚکہِ دوٗرِ پٮ۪ٹھ تہِ وسوس ترٛٲوِتھ اِنسانس۔ اور یُس لفظ شیطان چھُ، اَمیُک مطلب چھُ اکھ دوٗر، واریاہ زیادٕ دوٗر گٔژھِتھ، کھڑا گٔژھِتھ، بالکل انتظار کرُن، واریاہ زیادٕ دوٗر گٔژھِتھ، ڈسٹینسس پٮ۪ٹھ انتظار کرُن۔ یہِ چھُ شیطانس اکھ مطلب اتھ لفظس۔ گوٚو شیطان ہیٚکہِ واریاہ زیادٕ دوٗرِ پٮ۪ٹھ تہِ وسوس ترٛٲوِتھ۔ اور آز چھُنہٕ یہِ سانہِ خٲطرٕ زیادٕ سخ سمجھُن کینٛہہ۔ کیٛازِ؟ کُنہِ تہِ جایہِ ٲسۍتن، کُنہِ تہِ مُلکس اندر کانٛہہ انسان، کُنہِ تہِ مقامس پٮ۪ٹھ، أسۍ ہٮ۪کو آرام سان تٔمۍ سٕنٛز آواز بوٗزِتھ، تٔمۍ سٕنٛز آواز واتہِ آرام سان اَسہِ تام، سٲنۍ ہیٚکہِ آرام سان تٔمِس تام وٲتِتھ۔ کمہِ ذٔریعہٕ؟ سیل فون ذٔریعہٕ۔ گوٚو، آز چھُنہٕ یہِ زیادٕ سخ اَسہِ خٲطرٕ سمجھُن، لیکن پرٛٲنِس زمانس منٛز ہیٚکہِ ہا یِہوٚے چیٖز جادوٗ تصور گٔژھِتھ۔ پرٛٲنۍ لوٗکھ ہیٚکہِ ہن یِہوٚے چیٖز جادوٗ سمجھِتھ، لیکن آز چھِ یہِ جسٹ این انوینشن۔ آز چھِ یہِ اکھ انوینشن موبایل فونٕچ یا باقٕے چیٖزن ہٕنٛز۔ گوٚو، شیطانن مۄنگ وقت، أمۍ دوٚپ، "انظرنی الی یوم یبعثون"، مےٚ دِیِو تُہۍ مۄہلت، مےٚ دِیِو تُہۍ وقت یوٚتام ژٕ بیٚیہِ کرِہن یِم انسان زِندٕ، یعنی قیامتس تام۔ رۄبن کیٛاہ کوٚرُس بیان؟ رۄب فرمان، "قال انک من المنظرین"۔ رۄبِ کائناتن کوٚرُس بیان زِ ژٕ آکھ مۄہلت دِنہٕ والٮ۪ن اندر، ژٕ آکھ وقت دِنہٕ والٮ۪ن اندر، یعنی ژےٚ آوُے وقت دِنہٕ۔ وۄنۍ چھُ سوال، شیطانن کیازِ مۄنگ یہِ وقت؟ تُہۍ بوٗزِو بڑٕ حساس سان، شیطانن کیازِ مۄنج یہِ مۄہلت؟ ہرگاہ شیطانس چھُ بالکل خوٗب معلوم زِ اللہ تعالیٰ سُنٛد عذاب چھُ مےٚ ضروٗر تُلُن۔ أمِس چھُ خوٗب معلوم زِ مےٚ چھِ ہر ہمیشہِ ناکٲمی، ٲخٕر چھُ مےٚ سیوٚد ناکٲمی۔ أمِس چھُ خوٗب معلوم بہٕ ہٮ۪کہٕ نہٕ رۄبِ کائنات سٕنٛدِس عذابس نِش بٔچِتھ کینٛہہ، لیکن أمۍ کیازِ مۄنگ تیٚلہِ وقت؟ أمِس چھِ پتہ زِ بہٕ آس ناکام کرنہٕ، بہٕ آس رِجیکٹ کرنہٕ، بہٕ آس مردوٗد کرنہٕ، بہٕ آس دوٗر ترٛاونہٕ، لیکن تیٚلہِ تہِ مۄنگ أمۍ رۄبِ کائناتس وقت۔ اگر أمِس پتہ تہِ چھِ زِ میانہِ خٲطرٕ چھُ عذاب، میانہِ خٲطرٕ چھُ جہنم ٹھِکان، لیکن تیٚلہِ تہِ مۄنگ أمۍ وقت۔ یہِ تہِ چھِ أمِس پتہ زِ یہِ وقت تہِ چھُنہٕ زیادس ٹایمس، یہِ مےٚ اَمہِ برونٛٹھ ووٚن۔ تیٚلہِ کیٛاہ چھُ شیطانس اُمید تہٕ ارادٕ کرنُک؟ تیٚلہِ کیٛاہ چھُ شیطانس مقصد؟ تیٚلہِ کیٛاہ چھُ شیطان پوٗرٕ یژھان کرُن؟ أمۍ سٕنٛدِس دٮ۪ماغس اندر چھُ، أمِس چھُ ارادٕ زِ بہٕ کرٕ ثٲبت اللہ رب العزتس زِ صرف چھُس نہٕ بٕے یوت فیلیر کینٛہہ، زِ صرف چھُس نہٕ بٕے یوت ناکام کینٛہہ، بلکہِ بہٕ دِمے ژےٚ ثٲبت کٔرِتھ انسان تہِ چھِ ناکام۔ بہٕ دِمے ژےٚ ثٲبت کٔرِتھ بہٕ یوت چھُس نہٕ ناکام، بلکہِ انسان تہِ چھِ ناکام۔ صرف بہٕ یوت چھُس نہٕ کُنسٕے زٔنِس نۄقصان تُلن وول کینٛہہ، بلکہِ چھِ یِم انسان تہِ نۄقصان تُلن وٲلۍ۔ بس مےٚ دِ مۄہلت۔ گوٚو، أمِس آیہِ مۄہلت دِنہٕ۔ أمۍ سُنٛد مقصد کیٛاہ چھُ؟ انسٲنیت ناکام کرٕنۍ۔ أمۍ سُنٛد مقصد چھُ زِ گوس تہٕ گوس بٕے یوت لعنتُک شکار، گوس تہٕ گوس بٕے یوت ناکام، لیکن یہِ انسان تہِ گژھِ نہٕ کامیاب گژھُن۔ یہِ چھُ أمِس مقصد۔ ہرگاہ بٕے یوت گوس ناکام، لیکن یہِ انسان تہِ گژھِ نہٕ وۄنۍ کامیاب گژھُن۔ یہِ چھُ شیطان سُنٛد مقصد۔ اور تُہۍ ترٛٲیِو نظر، تۄہہِ آسِوٕ وٕچھمُت، دُنیاہَس اندر چھِ یِم لوٗکھ تہِ اَتھِ یِوان، اَمہِ قٕسمٕکۍ لوٗکھ تہِ نظرِ یِوان۔ کٕم لوٗکھ؟ یِمن ہُنٛد صرف مقصد چھُ آسان زِ چاہے مےٚ خوشی میلے یا، چاہے مےٚ کامیٲبی میلے یا، چاہے مےٚ رٕژر میلیوا یا نہ میلیوا، تَمیُک چھُنہٕ پرواے، لیکن پھلٲنۍ تہِ گژھِ نہٕ کامیاب گژھُن، فِستٲنۍ تہِ گژھِ نہٕ کامیاب گژھُن، ہُمِس تہِ گژھِ نہٕ رٕژر میلُن، بیٚیِس تہِ گژھِ نہٕ کامیٲبی میلٕنۍ۔ یِتھۍ لوٗکھ تہِ چھِ دُنیاہَس اندر نظرِ یِوان۔ اور تُہۍ وٕچھِو، یی گوٚو برابر ہابیلس تہِ تہٕ قابیلس تہِ۔ ییٚلہِ أسۍ قرآن حکیٖمُک مُطالعہ چھِ کران، سیوٚد چھُ اَسہِ فِکرِ تران زِ دۄنوٕنی کٔر قۄربٲنی، أکۍ سٕنٛز قۄربٲنی آیہِ قبوٗل کرنہٕ، بیٚیہِ سٕنٛز آیہِ رِجیکٹ کرنہٕ۔ أمۍ دوٚپ، کِہیٖنۍ چھُنہٕ پرواے، ہرگاہ نہٕ میٲنۍ قبوٗل گٔے کینٛہہ، ہرگاہ نہٕ بہٕ کامیاب گوس کینٛہہ، لیکن یہِ تہِ گژھِ نہٕ وۄنۍ کامیاب گژھُن۔ یِہوٚے پروسیجر کوٚر أمۍ اختیار۔ کٔمۍ سُنٛد؟ شیطان سُنٛد پروسیجر کوٚر أمۍ اختیار، طرزِ عمل کوٚرُن اختیار۔ اور أسۍ چھِ وٕچھان زِ أمِس گوٚے نہٕ یہِ کامیٲبی بیٚیہِ سٕنٛز پسنٛد کِہیٖنۍ، زِ بیٛاکھ کیٛازِ گژھِ کامیاب، بہٕ کیٛازِ روزٕ ییٚتنٕے، بہٕ کیٛازِ روزٕ ناکام۔ اور حسد کرُن گوٚو انسٲنیتس اندر شروع، جیلسی گٔے انسٲنیتس اندر شروع۔ شیطان چھُ اسہِ لوٗکن وسوس تراوان زِ ہرگاہ نہٕ مےٚ فلٲنۍ چیٖز میلیو، ہرگاہ نہٕ مےٚ ہُہ چیٖز تہٕ یہِ چیٖز میلیو، کٕہٕنۍ پرواہ چھُنہٕ، لیکن بیٚیِس تہِ گژھِ نہٕ میلُن۔ یہِ چھُ شیطان باور کران اسہِ، یہِ چھُ شیطان وسوس تراوان اسہِ۔ اور کینٛہہ لوٗکھ چھِ آسان دُنیاہس اندر، توٚتام چھِ تِم شاید ٹھیٖک، کوٚتام؟ یوٚتام نہٕ تِم چٲنۍ کتھ بوزن، یوٚتام نہٕ تِم چٲنۍ کامیٲبی وٕچھن، یوٚتام نہٕ تِم چٲنۍ خوشی وٕچھن، توٚتام چھِ تِم ٹھیٖک۔ لیکن ییٚلہِ تِم چٲنۍ کامیٲبی چھِ وٕچھان، ییٚلہِ تِم چٲنۍ خوشی چھِ وٕچھان، ییٚلہِ تِم چٲنۍ خوشحٲلی چھِ وٕچھان، تِمن چھِ یہِ واریاہ بارِ گِران سپدان، تِمن چھِ أنٛدرٕ یہِ مُشکِل گژھان، تِمن چھِ واریاہ زیادٕ کھٹکان یہِ أنٛدرٕ۔ اور یِہوٚے چیٖز چھُ یِمن اِنسانن أنٛدرَے ختم کران۔ لیکن اَسہِ چھُ یاد تھاوُن کہِ یہِ سورُے پروپیگنڈا، یہِ سورُے پلان چھُ شیطان سٕنٛدِ طرفہٕ۔ یہِ چھُ شیطانٕے وسوسہٕ ترٛاوان زِ اَسہِ گژھِ نہٕ أکِس اکھ سٕنٛز کامیٲبی برداشت گژھٕنۍ کینٛہہ، اَسہِ گژھِ نہٕ أکِس اکھ سُنٛد کامیٲبی کُن، دیٖنس کُن، رٕژٕ کامہِ کُن یُن برداشت گژھُن کینٛہہ۔ یہِ چھُ شیطانٕے وسوسہٕ ترٛاوان، یہِ چھُ سورُے شیطان سٕنٛدِ طرفہٕ۔ گوٚو، اگر وۄنۍ اللہ رب العزت بچٲیِن، اگر وۄنۍ کُنہِ ساتہٕ اَسہِ گژھِ کٲنٛسہِ پننِس بٲیِس، مُسلمان بٲیِس مُتعلق غلط خیال دِلس اندر پٲدٕ، گوٚو، اَسہِ گژھِ ضروٗری یاد روزُن، ہو، یہِ چھِ شیطان سٕنٛز چال۔ اَسہِ گژھِ ضروٗری یاد روزُن، یہِ چھُ شیطان سُنٛد وسوسہٕ۔ میٲنۍ تھنکنگ چھِ شیطانن ہائی جیک کٔرمٕژ۔ گوٚو، اَسہِ گژھِ یاد روزُن۔ ییٚلہِ اَسہِ یہِ یاد روزِ اور اللہ رب العزت سٕنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ روزِ اَسہِ یکجہتی، أسۍ روزو بالکل امن و شانتی اندر اور أسۍ روزو بالکل ماے تہٕ محبتس اندر۔ لیکن یہِ سورُے بگاڑ چھُ شیطان سٕنٛدِ طرفہٕ، یِہوٚے چھُ وسوسہٕ ترٛاوان۔ گوٚو، أمۍ مٔنٛج اللہ رب العزتس مۄہلت۔ حالانکہ شیطانن چھُنہٕ یہِ کھٔٹِتھ تھوٚمُت کینٛہہ۔ شیطانن کوٚر واضح کُس کُس حربہٕ اپناو بہٕ انسٲنیتس سۭتۍ، کُس کُس پلان، کۄس کۄس سٹریٹجی اپناو بہٕ، کُس کُس فن تہٕ فریب اپناو بہٕ أمۍ ووٚن یہِ واضح، لیکن تُہۍ وٕچھِو اللہ رب العزت کوتاہ مہربان آسہِ۔ اللہ تعالیٰ ہن تھوٚو یہِ سورُے پننِس کلامِ مُبیٖنس اندر موجود، ریکارڈ سانہِ خٲطرٕ، تاکہ أسۍ پرو اور أسۍ لبو نصیحت، تِمو پھندو تہٕ فریبو نِش گژھو أسۍ آزاد، یِم زن شیطان چھُ یژھان وسوس ذٔریعہٕ ترٛاوُن أمِس انسانس، مےٚ تہٕ تۄہہِ۔ گوٚو، اَسہِ کیٛاہ توٚر فِکرِ؟ اَسہِ توٚر اَکھ اَہم کَتھ فِکرِ زِ یہِ شیطان سٕنٛز یِم ٹرٛکہٕ، یہِ ٹرٛیپ، یہِ پھنٛد تہٕ فریب، یِم سٹریٹجیٖز تہِ گژھن مُسلمانَس پَتہ آسٕنۍ۔ اَسہِ توٚر فِکرِ زِ خٲرَس سۭتۍ گژھِ مُسلمانَس شر تہِ پَتہ آسُن اور ہدایتَس سۭتۍ گژھِ مُسلمانَس گُمرٲہی ہٕنٛز وَتہٕ تہِ خوٗب معلوٗم آسٕنۍ۔ یہِ چھُ اَسہِ سمجھ یِوان۔ وۄنۍ کیٛاہ چھُ شیطان وَنان؟ شیطان چھُ وَنان، قال فبما أغويتني لأقعدن لهم صراطك المستقيم۔ تُہۍ کٔرۍزیو اِمیجِن، شیطان کیٛاہ وَنان؟ شیطان وَنان وۄنۍ اللہ رب العزتس، ژےٚ کوٚرتھس بہٕ گُمراہ۔ شیطان وَنان اللہ رب العزتس، ژےٚ کرنوتھس بہٕ یہِ غلطی۔ یعنی شیطان چھُ وۄنۍ اللہ تعالیٰ ہس، پننِس معبوٗدِ برحقس الزام لگاوان۔ تُہۍ وٕچھِو، شیطان کیٛاہ چھُ وَنان زِ ژےٚ کوٚرتھس بہٕ گُمراہ، یہِ اوس چونُے پلان، ژےٚ ٲسٕے پتہ زِ کُس چیٖز کھٹکہِ مےٚ، ژےٚ ٲسٕے پتہ کُس چیٖز کرناوِ مےٚ، کمہِ چیٖزٕ سۭتۍ گژھٕ بہٕ غلط فہمی اندر شکار، ژےٚ ٲسٕے پتہ کُس چیٖز گژھِ مےٚ ناپسند، ژےٚ بنووُتھ آدم علیہ الصلوۃ والسلام میٚژِ، بہٕ بنووتھس نارس، ژےٚ ٲسٕے یہِ پتہ یہِ چیٖز گژھِ مےٚ برداشت کینٛہہ۔ یہِ غلطی چھِ چٲنۍ۔ یہِ چھُ شیطان الزام لگاوان رۄبِ کائناتس، ژےٚ کوٚرتھس بہٕ گُمراہ۔ چوٗنٛکہِ ژےٚ کوٚرتھس بہٕ گُمراہ، وۄنۍ کر بہٕ تہِ یی چانٮ۪ن یِمن بندن سۭتۍ، انسانیتس سۭتۍ، تِمن بندن سۭتۍ یِمن ژٕ سٮ۪ٹھاہ زیادٕ، حدٕ کھۄتہٕ زیادٕ مہربان چھُکھ، یِمن ژٕ حدٕ کھۄتہٕ زیادٕ محبت چھُکھ کران، تِمن سۭتۍ کر بہٕ یِہے گیم گِنٛدٕ بہٕ۔ یی کرٕ بہٕ تِمن سۭتۍ۔ تُہۍ وٕچھِو شیطانن کیٛاہ کیٛاہ ووٚن، أمۍ ابلیسن کیٛاہ کیٛاہ سٹیپ تُل، أمۍ کیٛاہ کیٛاہ کوٚر۔ گۄڈٕنیُک چیٖز کیٛاہ کوٚرُن؟ بہٕ کرٕ رِوایز تھوڑا۔ گۄڈٕنیُک چیٖز کیٛاہ کوٚر أمۍ؟ سجدٕ کرنہٕ نِش انکار آدم علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ۔ کوٚرُن تکبر۔ دوٚیِم چیٖز کیٛاہ ووٚنُن؟ انا خیر منہ، بہٕ ہسا چھُس أمِس آدم علیہ الصلوۃ والسلام سٕنٛدِ کھۄتہٕ بہتر۔ گوٚو أمِس گوٚو گُمنڈ، تکبر۔ مگر اَمہِ پتہٕ تُل أمۍ واریاہ زیادٕ خطرناک تہٕ بدتریٖن سٹیپ، ڈسٹرکٹِو سٹیپ۔ أمۍ تُل واریاہ زیادٕ بوٚڑ سٹیپ، خطرناک، تباہ کُن قدم تُل أمۍ وۄنۍ۔ کیٛاہ دوٚپُن؟ دوٚپُن، بٕے چھُس نہٕ غلط کینٛہہ، ژٕ چھُکھ غلط، ژےٚ کوٚرتھس بہٕ گُمراہ۔ ژٕے چھُکھ سُہ ییٚمۍ بہٕ گُمراہ کوٚرُس، ییٚمۍ بہٕ غلط فہمی اندر ترٛووُس۔ گوٚو وۄنۍ چھُ شیطان اللہ رب العزتس الزام لگاوان۔ تُہۍ کٔرِو پانے اِمیجِن، تُہۍ کٔرِو پانے تصور، تُہۍ کٔرِو پانے خیال زِ یہِ چھُ اللہ رب العزتس الزام لگاوان، پننِس معبوٗدِ برحقس الزام لگاوان۔ ییٚمۍ یہِ پٲدٕ کوٚر، اللہ تعالیٰ چھُ یہِ الزام لگاوان۔ انسٲنیتس سۭتۍ کیٛاہ کرِ یہِ؟ انسٲنیتس کیٛاہ مانہِ یہِ؟ مُسلمانن سۭتۍ کیٛاہ کرِ یہِ؟ وۄنۍ ہٮ۪کو أسۍ یہِ پانے خیال کٔرِتھ۔ اور یہِ شیطان چھُ اَسہِ سارنٕے نِش واتان اور اللہ رب العزت سٕنٛز نافرمٲنی کرناوان۔ اور اَسہِ چھُ خوٗب معلوٗم زِ أسۍ چھِ واریاہ معاملاتن اندر، واریاہ زیادٕ معاملاتن اندر اللہ رب العزت سٕنٛز نافرمٲنی کران، کمزوری تہٕ غلطین اندر، خطاہن اندر مبتلا سپدان۔ لیکن پتہٕ چھُ کُنہِ ساتہٕ انسان سُنٛد ضمیٖر ہُشار گژھان، گوٲہی دِوان، نہ، غلطی گٔے، خطا گوٚو۔ أمِس چھُ آسان پچھتاوا، أمِس چھُ احساس آسان اور یہِ چھُ توبہٕ کران۔ انسان چھُ کران توبہٕ، امہِ پتہٕ چھُس رۄبِ کائنات معاف کران۔ لیکن اگر أسۍ وٕچھو، غلطی گژھٕنۍ انسانس، گۄناہ گژھُن انسانس، کمزوری نال ولُن انسانس، پتہٕ انسان توبہٕ کرُن اللہ تعالیٰ سٕنٛدِ دربار، اللہ تعالیٰ چھُ أمِس معٲفی دِوان۔ اور یِہوٚے گوٚو انسان، غلطی گٔے، توبہٕ کوٚر، یِہوٚے چیٖز چھُ بناوان أمِس آدم علیہ الصلوۃ والسلام سٕنٛدۍ پٲٹھۍ۔ یعنی کمزوری وول نال، خطا گوٚو، توبہٕ کوٚر رۄب سٕنٛدِ دربار، لیکن شیطان چھُ یِوان، شیطان چھُ وسوسہٕ ترٛاوان، کرناوان بیٚیہِ گۄناہ، اَمہِ پتہٕ بیٚیہِ وسوسہٕ ترٛاوان، کرناوان بیٚیہِ گۄناہ۔ لیکن اَمہِ کھۄتہٕ زیادٕ خطرناک چیٖز، گۄناہ چھِ اَسہِ پَیی، خطا چھِ اَسہِ پَیی، غلطی چھِ اَسہِ پَیی، یہِ چھِ خرٲبی، تبٲہی تہٕ بربٲدی۔ لیکن اَمہِ کھۄتہٕ زیادٕ سخت تہٕ خطرناک چیٖز گوٚو سُہ، اَمہِ کھۄتہٕ زیادٕ سخت غلطی گٔے سۄ، ییٚلہِ اِنسانَس گۄناہ گژھِ اور پَتہٕ لاگہِ جسٹِفاے پَنُن گۄناہ کَرُن۔ یہِ چھُ واریاہ زیادٕ ڈِسٹرٛکٹِو سٹیپ تُلان یہِ اِنسان۔ بہٕ تہٕ تُہۍ۔ غلطی گژھِ، پَتہٕ لاگہِ جواز دیُن، ہے، بہٕ اوسُس تَمہِ ساتہٕ پھلٲنۍ پریشٲنی اندر، مےٚ ٲس ہۄکھ مجبوٗری، مےٚ ٲس یَکھ مجبوٗری۔ یہِ چھُ لاگان لاجِک دِنۍ۔ ہے، اگر ژٕ تہِ آسہِ ہاکھ تَتھ پریشٲنی اندر، تَتھ کنڈِشنس اندر، ژٕ تہِ کَرِ ہاکھ گۄناہ، ژےٚ تہِ گژھی خطا۔ اور یہِ چھُ لاگان ایکسپلنیشن دِنۍ، یہِ چھُ لاگان جسٹِفاے کَرُن یہِ گۄناہ۔ اور یاد تھٲیزیو، ییٚلہِ اِنسان اَتھ حدس تام چھُ واتان، یہِ چھُ گِران سیوٚد یہِ اِنسان۔ اور یہِ چھُ یِتھَے پٲٹھۍ برابر شیطان سُنٛد پروسیجر اختیار کران، شیطان سُنٛد طرزِ عمل اختیار کران، ییٚلہِ اِنسان اَتھ حدس تام چھُ واتان۔ اور اَمہِ سۭتۍ کیٛاہ چھُ یہِ پَتہٕ کران؟ ییٚلہِ یہِ گۄناہ کٔرِتھ چھُ لاگان پَتہٕ جواز ژھانٛڈُن، مےٚ ٲس ہُہ مجبوٗری، مےٚ ٲسۍ ہُم وجوٗہات، یِم وجوٗہات، مےٚ اوس دباو۔ اَمہِ سۭتۍ چھُ یہِ اللہ رب العزت سٕنٛدِس قہرس تہٕ غضبس اِنوایٹ کران، دعوت دِوان۔ اور تَمے چھِ أسۍ پَتہٕ وٕچھان کائناتس اندر، سوسایٹی اندر واریاہ زیادٕ اللہ تعالیٰ سٕنٛدے طرفہٕ قہر۔ اور ییٚلہِ کانٛہہ غلط وَتہِ کُن چھُ گژھان، شیطان چھُ ڈامِنیٹ سپدان، أمۍ سُنٛد وسوس۔ پتہٕ ییٚلہِ أمِس اِنسان وَنان، "ژٕ کیٛازِ چھُکھ اَتھ گُمراہی کُن گژھان، اَتھ غلط وَتہِ کُن کیٛازِ چھُکھ گژھان؟" اور یہِ چھُ اورٕ لاگان وَنُن، "یہِ چھُ اللہ رب العزتٕے یَژھان، اللہ تعالیٰ چھُ نعوذ باللہ یَژھان بہٕ گوٚژھُس روزُن گُمرٲہی اندرٕے۔ ہرگاہ اللہ تعالیٰ تہِ یژھِ ہا، بہٕ تہِ آسہٕ ہا اَصٕل اِنسان۔" یہِ چھُ اِنسان لاگان وَنُن۔ اور یہِ چیٖز کیٛاہ چھُ أمِس کرناوان پَتہٕ؟ یُس یہِ اِنسان اَمہِ آیہِ وَنہِ، یہِ چھُ اللہ تعالیٰ ہٕے مےٚ یَژھان شاید گُمرٲہی اندر تھاوُن، نعوذ باللہ۔ یہِ اِنسان چھُ بالکل روزان پَتہٕ غلطیَن اندرٕے، یہِ چھُ روزان گۄنہَن اندرٕے، یہِ چھُ روزان خطاہَن اندرٕے، اور أمِس چھُنہٕ پَتہٕ یہِ احساس گژھنٕے، بہٕ کیٛاہ چھُس یہِ کران، بہٕ کٕم کَتھٕ چھُس یہِ وَنان۔ اور یہِ چھُ اکھ اکھ قدم تُلِتھ، اکھ اکھ قدم تُلِتھ چھُ یہِ برابر شیطان سُنٛدُے طرزِ عمل اختیار کران۔ اور یِتھے پٲٹھۍ چھُ یہِ اللہ رب العزتس نِش واریاہ زیادٕ کوسو دوٗر گژھان، واریاہ زیادٕ دوٗر گژھان۔ اور أتھۍ چھِ وَنان تباعد، یعنی لۄتہِ لۄتہِ گریجوَل پرٛاسٮ۪س کران اختیار۔ آلافہِ سڈن نہٕ کینٛہہ۔ اگر أسۍ وٕچھو، قرآن حکیٖمن تہِ کوٚر بیان خطوات شیطان۔ قرآن حکیٖمن کیٛازِ ووٚن نہٕ ڈایریکٹلی شیطانس نِش روٗزِو دوٗر؟ تیٚلہِ روزِ پرٛٮ۪تھ کانٛہہ شیطانس نِش دوٗر۔ قرآن حکیٖمس چھِ، رۄبِ کائنات سٕنٛدِس کلامس چھِ یہِ حکمت۔ رۄبن ووٚن اَسہِ، شیطان سٕنٛدِس نقشِ قدمس نِش روٗزِو دوٗر۔ کیٛازِ؟ ییٚلہِ اکھ سٹیپ تُلِو، تۄہہِ باسہِ نہٕ پتہٕ زیادٕ مُشکِل کینٛہہ۔ ییٚلہِ بیٛاکھ تُلِو، تَمہِ پتہٕ باسہِ نہٕ زیادٕ مُشکِل کینٛہہ۔ ٲخٕر کار وٲتِو گۄناہس پٮ۪ٹھ۔ پتہٕ باسہِ نہٕ یہِ چھُ گۄناہ، پتہٕ یی نہٕ گۄناہ گۄناہ اَتھِ۔ اور اِنسٲنیتس سۭتۍ تہِ چھُ یژھان شیطان یی کرُن، یعنی قدمہٕ پتہٕ قدمہٕ، قدمہٕ پتہٕ قدمہٕ، تِکیٛازِ أمِس چھِ سٹریٹجی، شیطانس چھِ پیشنٕز۔ أمۍ چھُ وعدٕ کوٚرمُت، بہٕ بیٚہمہٕ چانہِ وَتہِ پٮ۪ٹھ۔ أمۍ چھُ رۄبَس کوٚرمُت وعدٕ۔ اور وۄنۍ چھُ شیطان وَنان رۄبِ کائناتَس کیٛاہ؟ لَأَقْعُدَنَّ لَهُمْ صِرَاطَكَ الْمُسْتَقِيمَ۔ رۄبِ کائناتَس چھُ یہِ وَنان کہِ بہٕ بیٚہمہٕ چانہِ اَمہِ سیٚزِ وَتہِ پٮ۪ٹھ، بہٕ کَرٕ یِمَن یہِ روڈٕے بلاک۔ بہٕ بیٚہمہٕ اَتھ چانہِ سیٚزِ وَتہِ پٮ۪ٹھ اور یِم کَرَکھ بہٕ گُمراہ، یعنی یِم کَرناوَکھ بہٕ گۄناہ، یِمَن ترٛاوٕ بہٕ وسوس، یِمَن دِمہٕ نہٕ بہٕ چون تقرب حٲصِل کرنہٕ کینٛہہ۔ یہِ چھُ شیطان وَنان رۄبَس، بہٕ بیٚہمہٕ یِمَن چانہِ وَتہِ پٮ۪ٹھ۔ اور اگر تُہۍ وٕچھِو ییٚتٮ۪ن، ییٚتٮ۪ن چھُ رۄبِ کائناتَن کوٚرمُت یَتھ قرآن حکیٖمَس اندر استعمال لامِ توکیٖد، یعنی بہٕ بیٚہمہٕ۔ اَسہِ تَرِ کٲشِر پٲٹھۍ اَصٕل فِکرِ۔ ییٚتہِ چھِ ظٲلِم تہٕ جٲبِر برابر یِتھَے پٲٹھۍ کران استعمال۔ مطلب گوٚو، شیطانَن ووٚن، بہٕ بیٚہمہٕ تِتھ پٲٹھۍ اَتھ وَتہِ پٮ۪ٹھ انتظارَس، واریاہ زیادٕ ٹایمَس بہٕ کَرٕ انتظار، بہٕ بیٚہمہٕ اَتھ چانہِ وَتہِ پٮ۪ٹھ، چانہِ سیٚزِ وَتہِ پٮ۪ٹھ۔ کٲشِر پٲٹھۍ چھِ أسۍ وَنان، اگر أسۍ وٕچھو، ییٚتہِ تہِ چھِ استعمال کران واریاہ زیادٕ بٲطِل، ظٲلِم، جٲبِر۔ کٲشِر پٲٹھۍ گوٚو کُنہِ جایہِ بِہُن، ایمبُش لٲگِتھ، انتظارس دُشمن سٕنٛدِس، یعنی دُشمنس کُنہِ جایہِ بِہُن انتظارس واریاہ زیادٕ ٹایمس، ایمبُش لٲگِتھ۔ یِہوٚے کوٚر استعمال شیطانن ییٚتٮ۪ن۔ بہٕ بیٚہمہٕ چانہِ سیٚزِ وَتہِ پٮ۪ٹھ۔ گوٚو، اَسہِ چھُ اَمیُک تجرُبہٕ بالکل اَصٕل پٲٹھۍ۔ ہرگاہ کانٛہہ اِنسان شیطان سٕنٛدِس اَتھ ٹرٛیپَس اَندَر، اَتھ جالَس اَندَر، اَتھ فتنہٕ تہٕ فسادَس اَندَر یِوان چھُنہٕ کینٛہہ، شیطانَس چھِ پیشنس، أمۍ سٕنٛدۍ یِم ایجنٹس چھِ، یِم أمۍ سٕنٛدۍ یِم کارکُن چھِ، یِم چھِ واچ کران، یِم چھِ سٹڈی کران، یِم چھِ بالکل مسلسل أمۍ سٕنٛدۍ یِم ٹولہٕ، یُس زن أمۍ سُنٛد کیٛاہ چھِ آسان گروپ، کارکُن، بیٚیہِ شیطان، یِم چھِ بالکل لۄتہِ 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 محاسبہٕ کران، اصل پٲٹھۍ واچ کران اور جانچان۔ یِم چھِ وٕچھان زِ کُس چیٖز چھُ ییٚمِس اِنسانَس کمزور کران، کَمہِ چیٖزٕ سۭتۍ چھُ ییٚمِس اِنسانَس کھور پھِسلان، کُس چیٖز چھُ ییٚمِس اِنسانَس کمزوری اندر مبتلا کران، اور یِم چھِ سُے پروپیگنڈا، سُے چیٖز أمِس اِنسانَس خلاف استعمال کران۔ گوٚو، یِم چھِ واچ کران۔ اور یِہوٚے وعدٕ چھُ کران شیطان رۄبِ کائناتس سۭتۍ زِ بہٕ بیٚہمہٕ یِمن چانہِ سیٚزِ وتہِ پٮ۪ٹھ کھڑا انتظارس۔ اور کُنہِ ساتہٕ ٲسِو تُہۍ وٕچھان یا تۄہہِ آسِوٕ بوٗزمُت تہِ، کینٛہہ لوٗکھ چھِ ونان زِ بہٕ اوسُس پنٕنۍ زندگی کُنہِ حدس تام ٹھیٖک پٲٹھۍ گُزاران، توٚتام یوٚتام نہٕ بہٕ نٮ۪ماز اوسُس پران، لیکن یُتھُے مےٚ نٮ۪ماز لٲج پرٕنۍ، مصائبن پٮ۪ٹھ مصائب گٔے کھڑا، مُشکلاتن پٮ۪ٹھ مُشکلات گٔے کھڑا۔ یُتھُے مےٚ نٮ۪ماز لٲج پرٕنۍ، اما یہِ کیٛاہ؟ گوٚو، شیطان ما چھُ یژھان کہِ اِنسان گوٚژھ رۄبِ کائناتس نزدیٖک یُن؟ نٮ۪مازِ سۭتۍ چھُ رۄبِ کائناتس نزدیٖک یِوان۔ اور فرمو رسول اکرم صلی اللہ علیہ وسلم ہا، فرمووُکھ، "اول ما یحاسب بہ العبد یوم القیامۃ الصلاۃ، فإن صلحت صلح لہ سائر عملہ، وإن فسدت فسد سائر عملہ۔" فرمو رسول کائنات صلی اللہ علیہ وسلم ہا، أمِس بندس یی گۄڈٕنیتھ سوال کرنہٕ، گۄڈٕنیتھ باز پرٕش کرنہٕ، گۄڈٕنیتھ پرژھنہٕ قیامتس اندر کتھ عملہِ متعلق؟ نٮ۪مازِ متعلق۔ ہرگاہ أمۍ سٕنٛز یہِ نٮ۪ماز درٛایہِ صحیح، گۄڈٕ دوٚپُکھ اگر أمۍ سٕنٛز یہِ نٮ۪ماز درٛایہِ صحیح، أمۍ سٕنٛز تمام اعمال نیرن صحیح۔ ہرگاہ أمۍ سٕنٛز نٮ۪ماز درٛایہِ فٲسد، خراب، أمۍ سٕنٛز تمام اعمال نیرن خراب، تمام اعمال رایگاں۔ گوٚو، اَسہِ چھِ اَتٮ۪ن اَتھ حدیث مبارکہس منٛز تہِ فِکرِ تران زِ ہرگاہ کانٛہہ ہوٲیی تہِ آسہِ نہ وُڑان، یاد ٲسۍزیو تھاوان، ہوٲیی تہِ حظ اگر کانٛہہ آسہِ پکان، سُہ آسہِ پٔتمہِ برونٛٹھمہِ کتھٕ تہِ ونان، لیکن نٮ۪ماز آسٮ۪س نہٕ کینٛہہ، ہرگز گژھِ نہٕ تٔمِس ونُن یہِ چھُ مومِن انسان۔ زٕہٕنۍ تہِ گژھِ نہٕ سمجھُن زِ یہِ چھُ پٔتِم برونٛٹھِم خبر ونان، وۄنۍ کیٛاہ آسہِ برابر مومِن انسان۔ نہ، امہِ خٲطرٕ چھُ گۄڈٕنیتھ شرط نٮ۪ماز، یتھ مُتعلق گۄڈٕنیتھٕے باز پرٕش کرنہٕ۔ گوٚو، یہِ شیطان کیٛاہ چھُ کران کٲم؟ یہِ چھُ زیادٕ زیادٕ وسوسہٕ ترٛاوان أمِس اِنسانَس، یُس زَن اللہ رب العزتَس کُن نزدیٖک یِوان، نٮ۪ماز لاگان شروٗع کَرٕنۍ، اور یہِ چھُ دَپان، مےٚ آیہِ مصائب تہٕ مُشکِلات۔ کیٛازِ؟ أمِس چھُ شیطان زیادٕ زیادٕ، زیادٕ زیادٕ، زیادٕ زیادٕ وسوسہٕ ترٛاوان۔ دَپان چھِس، اور کوٚت گژھکھ؟ ژٕ چھُکھ نا میون دوس؟ اور کوٚت گژھکھ ژٕ؟ اور یُس زَن اللہ رب العزتَس نِش دوٗر آسہِ، سُہ چھُ شیطان سُنٛد دوس آسان۔ اور یُس اللہ رب العزتَس نزدیٖک آسہِ، سُہ چھُ شیطان سُنٛد دُشمن۔ اور یِم لوٗکھ نہٕ وٕنۍ تبدیٖل چھِ آسان گٔمٕتۍ کینٛہہ، چینج چھِ آسان گٔمٕتۍ کینٛہہ، تِم چھِ وَنان تِمَن لوٗکَن، دیٖندار لوٗکَن، یِم زَن کُنہِ حدس تام دیٖنَس پٮ۪ٹھ پَکَن وٲلۍ آسَن، تِمَن دَپان زِ اللہ رب العزتَن چھُ تُہٕنٛدِ خٲطرٕ یہِ بالکل آسان بَنومُت زِ تُہۍ چھِو دیٖنَس پٮ۪ٹھ پَکان۔ لیکن اَسہِ پَزِ یاد تھاوُن زِ شیطان چھُ پرٛٮ۪تھ کٲنٛسہِ نِش یِوان۔ اَمہِ نِش چھُنہٕ اِمیوٗن کٕہٕنۍ، اَمہِ نِش چھُنہٕ محفوٗظ کٕہٕنۍ، مُستثنا چھُنہٕ کٕہٕنۍ۔ شیطان چھُ پرٛٮ۪تھ کٲنٛسہِ نِش واتان۔ اور شیطان چھُ مُختٔلِف اِنسانَن مُختٔلِف حربہٕ، مُختٔلِف سٲزِشہٕ اور مُختٔلِف سٹریٹجیٖز استعمال کران۔ گوٚو، شیطان چھُ وٕچھان اِنسانَس کٕم شارٹ کمنگز چھِ، اِنسانَس کۄس ویٖکنیس چھِ، اِنسانَس کۄس کمزوری چھِ، سۄے کمزوری چھِ یہِ أمِس اِنسانَس خلاف استعمال کران۔ اور أمِس اِنسان سُنٛد کھور چھُ پھِسلان۔ أسۍ چھِ سٲری کمزور۔ گوٚو، وۄنۍ کیٛاہ ہیوٚچھ اَسہِ؟ وۄنۍ کیٛاہ ہیوٚچھ اَسہِ یِمو آیتِ بیناتو نِش؟ اَسہِ ہیوٚچھ یی زِ واریاہ زیادٕ محال، واریاہ زیادٕ سخ چھُ اکھ قدم یُن رۄبِ کایناتَس کُن، اکھ قدم تُلُن رۄبِ کایناتَس کُن۔ یہِ چھُ واریاہ زیادٕ محال، واریاہ زیادٕ سخ۔ کیٛازِ؟ ییٚلہِ کانٛہہ رۄبِ کایناتَس کُن یِوان چھُ، شیطان چھُ زیادٕ زیادٕ وسوسہٕ ترٛاوان اور یہِ چھُ أمِس یِتھَے پٲٹھۍ اللہ رب العزتَس نِش دوٗر کرنٕچ کوٗشِش کران۔ کیٛازِ؟ شیطان سٕنٛدۍ انداز، شیطان سٕنٛدۍ لحاظ چھُ اِنسانٕے سبب، ییٚمہِ سٕنٛدِ وجہ یہِ دُتکارنہٕ آو، ییٚمہِ سٕنٛدِ وجہ یہِ مردوٗد ٹھہراونہٕ آو، ییٚمہِ سٕنٛدِ وجہ یہِ کوسو دوٗر کرنہٕ آو، ییٚمہِ سٕنٛدِ وجہ یہِ اللہ رب العزت سٕنٛدِ جنتس نٮ۪بر کڑنہٕ آو۔ یہِ چھُ اِنسانٕے، شیطان چھُ سمجھان اِنسانٕے چھُ وجہ۔ گوٚو، یہِ کوتاہ تیٚلہِ آسہِ یہِ خیر خواہ اِنسٲنیتَس سۭتۍ، مُسلمانَن سۭتۍ۔ گوٚو یہِ کوٗتاہ دُشمَن چھُ۔ گوٚو اَسہِ پَزِ سَمجھُن۔ یہِ چھُ یَژھان وۄنۍ پرٛٮ۪تھ کانٛہہ گوٚژھ میون دوس بَنُن۔ کَمہِ خٲطرٕ؟ جہنم خٲطرٕ۔ تِکیٛازِ شیطان سُنٛد ٹھِکان چھُ جہنم۔ اور یہِ چھُ دَپان، کُنہِ سٕے گوٚژھ نہٕ بہٕ جہنمَس اَندَر گژھُن۔ نہ، مےٚ سۭتۍ گٔژھۍ یِم اِنسان تہِ جہنم رٔسیٖد سَپدٕنۍ۔ اور اَمے چھُ یہِ واریاہ زیادٕ پریشان گژھان، ییٚلہِ کانٛہہ اِنسان چھُ رۄبِ کایناتَس کُن قدم تُلان، ییٚلہِ کانٛہہ اِنسان چھُ اللہ رب العزتَس کُن یِوان۔ اور گوٚو، یہِ چھُ شیطان سُنٛد پروسیجر۔ اصل میں گوٚژھ اَسہِ سمجھ ترُن زِ اگر أسۍ، اللہ تعالیٰ کٔرِن رحم، کٲنٛسہِ مُتعلق کینٛہہ بدظنی گژھِ، غلط خیال گژھِ، یا کٲنٛسہِ مُتعلق چھِ أسۍ الزام ترٲشی کران، گوٚو، اَسہِ گوٚژھ اَمہِ ساتہٕ یہِ ضروٗری سمجھ یُن۔ اَسہِ گوٚژھ جلدی پیوٚن خیال، ہو، یہِ نہ چھُ پننہِ طرفہٕ مےٚ اصل، اصل حظ چھُ دُشمن شیطان، اصل حظ چھُ شیطان یہِ ترٛاوان وسوس، توے موٗجوٗب چھُس فلٲنۍ سٕنٛدۍ تہٕ فِستٲنۍ سٕنٛز بہٕ غٲبت کران، حسد تھاوان، کیٖنہٕ تھاوان، بُغض تھاوان اور الزام ترٲشی کران۔ گوٚو، یہِ گژھِ اَسہِ یاد روزُن، یہِ گژھِ اَسہِ بالکل یاد روزُن۔ اور مِنٹ زٕ ترٛےٚ ما گژھن، تُہۍ کٔرۍزیو صبر۔ اَمہِ پتہٕ چھُ وۄنۍ شیطان وَنان رۄبِ کایناتَس، دَپان چھُس، ثم لآتینہم من بین ایدیہم ومن خلفہم وعن ایمانہم وعن شمائلہم۔ شیطان چھُ وَنان رۄبِ کایناتَس، وۄنۍ یِمَے بہٕ یِمَن چانٮ۪ن بنٛدَن، یِمَن یِمَے بہٕ برونٛٹھ تہِ، یِمَن یِمَے بہٕ پٔتۍ کہِ، یِمَن یِمَے بہٕ دٔچھِنۍ تہِ، یِمَن یِمَے بہٕ کھووٕرۍ تہِ، یِم کَرناوَکھ بہٕ برونٛٹھ کِنۍ تہِ گۄناہ، پٔتۍ کِنۍ تہِ گۄناہ، دٔچھِنۍ تہِ گۄناہ، کھووٕرۍ تہِ گۄناہ، یِمَن کَرَے بہٕ ژۄشوٕے طرفہٕ اَٹیک، حملہٕ۔ لیکن اگر أسۍ سونٛچو، شیطانَس کِتھ پٲٹھۍ چھِ یہِ پَتہ زِ میون حملہٕ گژھِ کامیاب؟ أمِس کِتھ پٲٹھۍ چھِ یہِ پَتہ؟ یہِ چھُ اَسہِ سَمجھُن اَکھ اَہَم نۄقطہٕ۔ شیطان چھُ وَنان، ولا تجد اکثرہم شاکرین۔ شیطان وٕچھِو کیٛاہ چھُ وَنان، اور اَسہِ پَزِ بالکل غور و فِکر اَتھ پٮ۪ٹھ کَرُن۔ شیطان چھُ وَنان رۄبِ کایناتَس، اکثریت لَبہِ ہٮ۪کھٕے نہٕ ژٕ شُکُر گُزار۔ گوٚو شیطان سُنٛد مقصد کیٛاہ چھُ؟ شیطان چھُ رۄبِ کایناتَس وَنان، اکثریت لَبہِ ہٮ۪کھ ژٕ ناشُکُر گُزار۔ اور یہِ زَن اَسہِ خوٗب معلوٗم چھُ، أسۍ چھِ ناشُکُر گُزار رۄب سٕنٛدۍ۔ یہِ چھُ اَسہِ خوٗب معلوٗم۔ اور اَسہِ کیٛاہ، کۭژاہ نعمژٕ چھِ رۄبِ کایناتَن سوزمَژ، لیکن أکِس نعمژِ ہُنٛد تہِ ہٮ۪کو نہٕ أسۍ اِدراک کٔرِتھ۔ اگر أسۍ سونٛچو، ٹوٹلی ہٮ۪کو نہٕ أسۍ أکِس نعمژِ ہُنٛد تہِ اِدراک کٔرِتھ۔ لیکن رۄبِ کایناتَن کۭژاہ نعمژو سۭتۍ چھِ أسۍ نوٲزمٕتۍ۔ یوٗنیٖک تہٕ اَنہٕ گِنت نعمژو سۭتۍ چھِ أسۍ رۄبِ کایناتَن نوٲزمٕتۍ۔ رۄبِ کایناتَن چھُ اَسہِ وِزِ وِزِ فضل تہٕ کرم کوٚرمُت، وِزِ وِزِ احسان کوٚرمُت پرٛٮ۪تھ کُنہِ قدمے قدمَس پٮ۪ٹھ۔ لیکن اَسہِ چھُنہٕ رۄبِ کاینات سُنٛد شُکُر تَگان کَرنُے۔ أسۍ چھِنہٕ رۄبِ کاینات سٕنٛدٮ۪ن یِمَن انعاماتَن، احساناتَن، یِمَن نعمژَن ہُنٛد شُکُر بجا اَنَن وٲلۍ۔ أسۍ چھِ کمزور۔ اَسہِ چھِ صرف فوکس آسان منفی چیٖزن کُن۔ اَسہِ چھِ صرف آسان فوکس نیگیٹِو چیٖزن کُن۔ اَسہِ چھِ آسان صرف یاد، ہے، کُس چیٖز چھُیی نہٕ مےٚ، کَمہِ چیٖزٕچ چھِ مےٚ پرگی، فلٲنِس کُس چیٖز چھُ، فِستٲنِس کُس چیٖز چھُ، ہُمِس کۄس نعمت چھِ، ییٚمِس کۄس نعمت چھِ، ہُمِس کۄس دولت چھِ، ہُمِس کۭژاہ دولت چھِ، مےٚ کیٛازِ چھِ کم یا مےٚ کیٛازِ چھَنہٕ؟ اَسہِ چھُ یُتُے آسان ذہنَس اندر۔ اور أتھۍ تبٲہی تہٕ بربٲدی اندر، أتھۍ کمپیرزنس اندر چھِ أسۍ پنٕنۍ زندگی تباہ تہٕ برباد کران، ضایع کران۔ اور اللہ رب العزت سٕنٛدۍ احسان، رحم، فضل تہٕ کرم، کۭژاہ صلٲحیتو سۭتۍ چھِ أسۍ رۄبِ کایناتن نوٲزمٕتۍ، لیکن اللہ تعالیٰ سُنٛد شُکُر چھُنہٕ اَسہِ تگان۔ اللہ تعالیٰ سٕنٛدِ اَکہِ نعمژٕ ہُنٛد تہِ چھِنہٕ أسۍ شُکُر ادا کران۔ أسۍ چھِ صرف نیگیٹِو چیٖزن کُنُے یوت نظر، پازِٹِو چیٖزن کُن چھَنہٕ اَسہِ نظر۔ اَسہِ چھُ تگان صرف نفع تہٕ نۄقصان گٔنٛزراوُن، اَمیُک چھُ خیال، لیکن ثواب تہٕ گۄناہ چھُ، یہِ چھُنہٕ پرواہی، اُکُن چھِنہٕ أسۍ سَنان، اُکُن چھِنہٕ أسۍ سَنان کینٛہہ۔ گوٚو، اَسہِ توٚر فِکرِ، تکبرٕے چھُ سُہ چیٖز، تِکیٛازِ ییٚلہِ اِنسانَس پَنٕنۍ چیٖز، پَننہِ رحمت، یِم زَن رۄبَس چھِنَس کَرِمَژٕ نعمژٕ عطا، یِم گژھنَس مٔشتٕے۔ یہِ چھُ لاگان بیٚیِس بیٚیِس کُن وٕچھُن۔ اور أمِس چھُ گژھان، یِم زَن تِم نعمژٕ رۄبَن دِژَس أمۍ، تِمَن ہُنٛد شُکُر کِتھ پٲٹھۍ کَرِ یہِ پَتہٕ ادا؟ ییٚلہِ نہٕ أمِس تِمَن ہُنٛد خیالٕے آسہِ، اِدراکٕے آسہِ، یہِ کَتہِ ہیٚکہِ پَتہٕ شُکُر ادا کٔرِتھ تِمَن ہُنٛد؟ أمِس چھُ پَتہٕ گُمنٛڈ گژھان، یہِ چھُ دَپان، فلٲنِس گوٚو ہُہ، فِستٲنِس دِتُکھ یہِ، فِستٲنِس چھِ ہُہ لگجری، ییٚمِس چھِ یہِ فیسلٹی، مےٚ کیٛازِ چھَنہٕ؟ اور یِہوٚے چھُ اِنسٲنیتَس سۭتۍ شیطان یَژھان کَرُن۔ گوٚو، أسۍ کَتہِ بَنو تیٚلہِ شُکُر گُزار؟ گوٚو، أسۍ چھِ یِمو آیتِ بیناتو ذٔریعہٕ ہیٚچھان زِ شیطان سٕنٛز ساروی کھۄتہٕ بٔڑ پرابلم، ساروی کھۄتہٕ بٔڑ ایروگینس اوس تکبر۔ ایروگینس اوس أمِس، أمِس اوس تکبر۔ لیکن اللہ رب العزت چھُ یِمو آیتِ بیناتو ذٔریعہٕ اَسہِ ہیٚچھناوان زِ اَتھ تکبرس، اَتھ گُمنڈس، اَتھ چھُ ساروی کھۄتہٕ بوٚڑ بارٕ علاج، سُہ گٔے اللہ رب العزت سٕنٛز شُکُر گُزٲری۔ گوٚو أسۍ گٔژھۍ آسٕنۍ اللہ رب العزت سٕنٛدۍ واریاہ زیادٕ شُکُر گُزار۔ اور اِنسان گژھِ تھاوُن اُمید، مُسلمان گژھِ تھاوُن اُمید، مُسلمان گژھِ ہمیشہِ مُثبت سونٛچ کرُن اختیار، منفی سونٛچ گژھِ ترٛاوُن۔ مُسلمان گژھِ ہمیشہِ رٕژن نعمژن یِم زن رۄبن أمِس دِژمَژ آسہِ، تِمن کُن تھاوُن خیال۔ اور تیٚلہِ ہیٚکہِ یہِ اِنسان کما حقہ کُنہِ حدس تام شُکُر ادا کٔرِتھ، اور یہِ ہیٚکہِ کُنہِ حدس تام شُکُر گُزار بٔنِتھ۔ تیٚلہِ بنہِ نہٕ یہِ اللہ رب العزت سٕنٛزن نعمژن ہُنٛد احسان فراموش کینٛہہ۔ تیٚلہِ کَرِ نہٕ یہِ رۄب سٕنٛز نعمژٕ اِگنور کینٛہہ۔ گوٚو یِہوٚے شُکُر گُزٲری، یِہوٚے شُکُر گُزار چھُ اَسہِ زندگی اندر مقصد، بوٚڑ مقصد اکھ۔ شُکُر گُزٲری گٔژھ سانہِ زندگی اندر یِنۍ۔ لیکن شیطانس چھُ ساروی کھۄتہٕ بوٚڑ مقصد یِہوٚے کہِ یِم رۄب سٕنٛدۍ بندٕ گٔژھۍ بنٕنۍ ناشُکُر گُزار۔ گوٚو وۄنۍ چھُ یہِ برونٛٹھ کَنہِ اَسہِ فٲصلہٕ، أسۍ کیٛاہ کَرو؟ گوٚو یِہوٚے چھُ، اَمے چھُ دَپان شیطان، بہٕ ہسا یِمہٕ یِمَن برونٛٹھ تہِ کَرَکھ حملہٕ، پَتہٕ تہِ کَرَکھ حملہٕ، دٔچھِنۍ تہِ کَرَکھ حملہٕ، کھووُر تہِ کَرَکھ حملہٕ، اور اکثریت لَبہِ ہَن ژٕ ناشُکُر گُزار، اکثریت آسہِ نہٕ شُکُر گُزار۔ گوٚو اَسہِ پَزِ اللہ رب العزت سُنٛد شُکُر گُزار بَنُن۔ وآخر دعوانا الحمد لله رب العالمين۔